پارٹی۔ ناظرین آداب، خبرن ہُنٛد یہِ بُلٹن ہٮ۪تھ چھُس بہٕ موشوق کاپرنوی حٲضِر۔ گۄڈٕ خاص خاص خبرٕ۔ جموں کشمیرس منٛز ضلعہٕ ترقیتی کونسل چُناون تہٕ ضمنی پنچٲیتی تہٕ بلدیٲتی سیٹن ہٕنٛز گۄڈٕنِکۍ مرحلٕچ پولنگ وٲژ پُرامن پٲٹھۍ اند۔ پولنگ ہُنٛد کُلہُم شرح 51.76%۔ معقول سیکورٹی بندوبست دوران کوٚر زیادٕ تر علاقن منٛز ووٹرو بٔڑِتھ بوٗلِتھ پننہِ حق رائے دہی ہُنٛد استعمال۔ چُناو کِس ٲخری مرحلس تام کُنہِ تہِ قٕسمُک ایگزٹ پول ظٲہِر کرنس پٮ۪ٹھ سٹیٹ الیکشن کمیشنٕچ پابندی تہٕ لیفٹیننٹ گورنر سٕنٛدِ صدارتس منٛز دِژ انتظامی councils communication and connectivity infrastructure policy منظوٗری۔ خبرٕ تفصیٖل سان۔ جموں کشمیر کِس تٲریٖخس منٛز سپُد آز گۄڈٕنِکہِ پھِرِ ضلعہٕ ترقیتی کونسل چُناو تہٕ روٗز آز گۄڈٕنِکِس مرحلس منٛز پولنگ ہُنٛد شرح 51.76%۔ گۄڈٕنِکِس مرحلس تحت آیہِ آز کٔشیٖرِ ہٕنٛدٮ۪ن 50 تہٕ جیٚمۍ صوبہٕ کٮ۪ن 18 DDC حلقن منٛز ووٹ ترٛاونہٕ۔ ووٹنگ سپٕز صُبحس 7 بجہِ معقول سیکورٹی انتظامن سان شروٗع، یۄس دُہچہِ 2 بجہِ پُرامن پٲٹھۍ اند وٲژ۔ انتظامیہن ٲسۍ گۄڈٕنِکہِ مرحلہٕ باپتھ کُلہُم پٲٹھۍ 2644 پولنگ مرکز قٲیِم کٔرمٕتۍ، ییٚلہِ زن أزکِس مرحلس منٛز 1475 وۄمیدوارن ہُنٛد سیٲسی طالع بیلٹ باکسن منٛز محفوٗظ سپُد۔ یہِ کتھ چھِ یاد تھاوٕنۍ لایق زِ DDC چُناون سۭتۍ سپدییہِ تِمن پنچٲیتی تہٕ بلدیٲتی سیٹن باپتھ تہِ ووٹنگ، یِم کینٛژو وجہو کِنۍ خٲلی آسہٕ۔ صُبحس 7 بجہِ سۭتی سپٕدۍ تۭرِ باوجوٗد کینٛژن علاقن منٛز ووٹر بٔڑِس تعدادس منٛز پولنگ مرکزن پٮ۪ٹھ حٲضِر۔ فقیٖر گُجری، ہٲروَن دارا، کیلر، لارُن، دمہال ہنز پوٗر تہٕ سُمبلہٕ کٮ۪ن پولنگ مرکزن منٛز آیہِ ووٹرن ہٕنٛز زیچھِ زیچھِ لٲنہٕ وٕچھنہٕ۔ رٮ۪وٲیتی پلو لٲگِتھ ووٹر، خاص کر یِم گۄڈٕنِکہِ پھِرِ پنُن ووٹ ترٛاوان ٲسۍ، تِم ٲسۍ سٮ۪ٹھاہ خۄش۔ اب ہم اسی لیے اکٹھے ہو گئے، اپنا اپنا نمائندہ چنیں گے، جو کام ہمارا کرے، جو غریبوں کو مضبوط کرے اور غریبوں کے ساتھ تعاون کرے۔ آج ہم چننا چاہیں گے وہ جو ہمارا کام کرے گا، جو ہمارے کام آئے گا۔ ہر مسائل درپیش ہے، پانی نہیں، بجلی نہیں، سڑک نہیں، رستہ نہیں۔ ہم نے اپنا ووٹ اس لیے کاسٹ کیا ہے کہ ہمیں ڈیولپ چاہیے اور ہمیں صحیح نمائندہ چاہیے جو کہ لوگوں کا کام کرے، نہ کہ وہ اپنا ہی سوچے۔ چھِ دَپان، اَسہِ گژھِ گامَس فٲیدٕ واتُن۔ اَسہِ چھُ وُنیُک تام تہِ ظُلمٕے گوٚمُت، ییٚمہِ یوکُن تہِ گژھِ نہٕ گژھُن کینٛہہ۔ واریاہ مسائل یِم نہٕ اَسہِ آز تامَتھ حل گٔے کینٛہہ، اس لیے زون اَسہِ مُنٲسِب کہِ اَسہِ چھُ پَنُن بَچہٕ ییٚتہِ، اِنشاءاللہ أسۍ کَرو کٲم۔ اَسہِ گژھن مقصد پَنٕنۍ اَمی سۭتۍ۔ لوگ تک جو یہاں ووٹ ڈالنے آئے ہیں اس سردی میں، ان کا مقصد ایک ہی ہے کہ یہاں پہ جو ہے گراؤنڈ لیول پہ کوئی بھی کام نہیں ہو رہا ہے۔ یہاں بجلی نہیں ہے، سڑک نہیں ہے، پانی نہیں ہے، ہمارے پل نہیں ہے یہاں پہ۔ تو ہمارا مقصد ایک ہی ہے کہ جو بھی کینڈیڈیٹ جیتے گا، چاہے وہ DDC ہوگا یا پنچ ہوگا یا سرپنچ ہوگا، وہ یہاں غریب عوام کی امیدوں پہ پورا اترے گا اور ان کا کام کرے گا، ان کی بات جو ہے اس کو گورنمنٹ تک پہنچائے گا۔ اسی مقصد سے ہم جو ہے ووٹ ڈالنے کے لیے آئے ہیں۔ جیٚمہِ ووٹنگ اند واتنس پٮ۪ٹھ دِژ الیکشن کمشنر کے کے شرماہن أکِس پریس کانفرنسہِ دوران زانکٲری زِ آز روٗد کُلہُم پٲٹھۍ پولنگ ہُنٛد شرح 51.76%۔ کۄپوٲرۍ ضلعس منٛز آیہِ آز ترٛٮ۪ن حلقن کلاروٗس، کرالہٕ پوٗر تہٕ ٹنٛگڈار ووٹ ترٛاونہٕ، ییٚتہِ کُلہُم پٲٹھۍ 50.75% ووٹنگ درج کرنہٕ آیہِ۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق آیہِ کلاروٗس 51.63، کرالہٕ پورِ 41.33 تہٕ ٹنٛگڈار 57.85% پولنگ درج کرنہٕ۔ ضلعہٕ کٮ۪ن کینٛژن علاقن منٛز نیوٗ لوٗکو جمہوٗری عملہِ منٛز سرگرمی سان حصہٕ۔ بڈگٲمۍ ضلعہٕ کِس خان صٲب حلقس منٛز تہِ آیہِ DDC سیٹہِ باپتھ ووٹ ترٛاونہٕ۔ سٲنۍ نُمٲیندن چھےٚ خبر دِژمٕژ زِ تتہِ روٗد ووٹنگ ہُنٛد شرح 57%۔ حلقہٕ کٮ۪ن واریاہن پولنگ مرکزن پٮ۪ٹھ آیہِ صُبحس سُلہِ تۭرِ باوجوٗد لوٗکھ ووٹ ترٛاونہٕ خٲطرٕ پننہِ وارِ پراران لبنہٕ۔ اننت ناگس منٛز آیہِ آز گۄڈٕنِکِس مرحلس تحت پہلگام تہٕ لارنو حلقن ہٕنٛدِ باپتھ ووٹ ترٛاونہٕ۔ اتہِ آیہِ DDC سیٹو باپتھ 45.3% تہٕ لوکل باڈیز باپتھ 68.3% پولنگ درج کرنہٕ۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق اوس اتہِ تہِ لوٗکن ہُنٛد سٮ۪ٹھاہ رش۔ بنڈپورِ کٮ۪ن ترٛٮ۪ن DDC حلقن سُمبل، تُلیل تہٕ گُریزس منٛز روٗد پولنگ ہُنٛد کُلہُم شرح 43.57%۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق آیہِ سُمبلہٕ 48.88، تُلیلس منٛز 54، ییٚلہِ زن گُریزس منٛز 27% پولنگ ریکارڈ کرنہٕ آمٕژ چھےٚ۔ گاندربل ضلعس منٛز آیہِ آز دۄن ڈی ڈی سی حلقن گُنڈ اے تہٕ گُنڈ بی باپتھ ووٹ ترٛاونہٕ۔ گُنڈ اے یَس منٛز آو ووٹنگ ہُنٛد شرح 42.4 تہٕ گُنڈ بی یَس منٛز 54.05 فیصد درج کرنہٕ۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق سپٕز گنون، براو تہٕ ٹھیوٗن ہِوٮ۪ن علاقن منٛز بارٕ پولنگ۔ ورمُل ضلعس منٛز آیہِ آز رفیع آباد تہٕ ٹنگمرگ ڈی ڈی سی بلاکن منٛز ووٹ ترٛاونہٕ۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق آیہِ ٹنگمرگہٕ 43.31 فیصد، ییٚلہِ زن رفیع آباد حلقس منٛز 35.23 فیصد ووٹنگ درج کرنہٕ آیہِ۔ کۄلگٲمۍ ضلعس منٛز آیہِ آز دۄن ضلعہٕ ترقیتی کونسل حلقن دمہال ہٲنٛز پورِ تہٕ دنیو کنڈی مرگ حلقن منٛز ووٹ ترٛاونہٕ۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق آیہِ یِمن دۄشوٕنۍ حلقن منٛز کُلہُم پٲٹھۍ 34.10 فیصد پولنگ درج کرنہٕ۔ شوپین ضلعس منٛز آیہِ آز دۄن حلقن کیلر اول تہٕ کیلر زٕہس منٛز ووٹ ترٛاونہٕ، ییٚتہِ کُلہُم پٲٹھۍ پولنگ ہُنٛد شرح 42.6 فیصد درج کرنہٕ آو۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق سپٕز یِمن حلقن ہٕنٛدٮ۪ن کریوا شاداب، ژوَن تہٕ نصر پور ہِوٮ۪ن علاقن منٛز بارٕ ووٹنگ۔ سرینگر ضلعس منٛز آیہِ آز ستن حلقن ہٲروَن 1، ہٲروَن 2، 3، 4، 5، 6 تہٕ خنمو 1 باپتھ ووٹ ترٛاونہٕ۔ یوٚدوَے زن یِمن حلقن منٛز 30 فیصد کھۄتہٕ زیادٕ ووٹنگ سپدنٕچ خبر چھےٚ، تاہم چھُ حتمی شرح وُنہِ یُن باقٕے۔ پلوامہِ کِس اچگوز بلاکس منٛز تہِ آیہِ ڈی ڈی سی سیٹہِ باپتھ ووٹ ترٛاونہٕ۔ اتہِ پٮ۪ٹھ چھِ ترٛےٚ زنانہٕ آزاد وۄمیدوار چُناو لڑان۔ سٲنِس نُمٲیندٕ سٕنٛدِ مُطٲبِق روٗد پولنگ ہُنٛد شرح 6.7 فیصد۔ ہۄپٲرۍ آیہِ جوٚمۍ ڈویژن کٮ۪ن مُختٔلِف علاقن منٛز تہِ پولنگ مرکزن پٮ۪ٹھ ووٹرن ہٕنٛز زیچھِ زیچھِ لٲنہٕ وٕچھنہٕ تہٕ اتہِ ٲسۍ وٲنٛسٹھ تہٕ جسمٲنی طور کمزور نفر تہِ ووٹ ترٛاونس بے صبری سان پراران۔ رامبن ضلعس منٛز آیہِ آز ترٛٮ۪ن حلقن رامسو اے، رامسو بی تہٕ کھڑی باپتھ ووٹ ترٛاونہٕ۔ ترٛٮ۪شوٕنۍ حلقن منٛز روٗد ووٹنگ ہُنٛد کُلہُم شرح 64.22 فیصد۔ اُدھمپور ضلعس منٛز آیہِ دۄن حلقن باپتھ آز ڈی ڈی سی سیٹن باپتھ ووٹ ترٛاونہٕ، یِمن منٛز 2 ددو بی گڑھ 50.73 فیصد تہٕ لاٹی مروٹھی 6 منٛز 64.12 فیصد پولنگ درج کرنہٕ آمٕژ چھےٚ۔ سٹیٹ الیکشن کمیشنن چھُ جموں کشمیرس منٛز جٲری ضلعہٕ ترقیتی کونسل کٮ۪ن چُناون ہٕنٛدِس ٲخری مرحلس تام کُنہِ تہِ قٕسمہٕ کِس ایگزٹ پولس پٮ۪ٹھ پابندی لٲجمٕژ۔ اتھ سلسلس منٛز سٹیٹ الیکشن کمشنر کے کے شرما سٕنٛدِ طرفہٕ جٲری کرنہٕ آمتہِ اکہِ حکم نامہٕ مُطٲبِق ہیٚکہِ نہٕ کانٛہہ تہِ ادارٕ پرنٹ یا الیکٹرانک پلیٹ فارمو دٔسۍ امہِ قٕسمُک کانٛہہ مواد شایع کٔرِتھ۔ دوٚیمہِ طرفہٕ چھُ گۄڈٕنِکہِ مرحلہٕ چہِ پولنگ پتہٕ وۄنۍ سیٲسی جمٲژن تہٕ آزاد وۄمیدوارن ہُنٛد تمام ظۄن دوٚیمہِ مرحلہٕ چہِ مُہِمہِ کُن لوٚگمُت۔ دوٚیمہِ مرحلٕچ پولنگ سپدِ اولہِ دسمبر، ییٚمہِ باپتھ آز تہِ مُطلقہٕ وۄمیدوارو مُختٔلِف علاقن منٛز گٔژھِتھ زوردار مُہِم چلٲو۔ اتھ مرحلس تحت یِن ورمُلہِ کٮ۪ن کُنزر تہٕ زٲنہٕ گیٖر، کۄلگامہِ کٮ۪ن منزگوم تہٕ پمبے، اننت ناگ کِس شانگس، پلوامہِ کٮ۪ن شاجہِ مرگ تہٕ ترال، کۄپوارِ کٮ۪ن رامہال، رڈی تہٕ چوکہِ بل تہٕ بڈگامہِ کِس بیٖرو، بنڈپورِ کٮ۪ن گنستان تہٕ نوگام، سرینگرٕ کٮ۪ن خنمو بی تہٕ سی، سرینگرٕ کٮ۪ن 1 تہٕ 3، قمرواری 1، 2، شوپین کٮ۪ن جمنگر تہٕ کٲنٛس بُلڈ، گاندربل ضلعہٕ کٮ۪ن کنگن اے، بی تہٕ سی حلقن منٛز ووٹ ترٛاونہٕ۔ اوٗڑی چُناو حلقہٕ کِس زاموٗر پیٹن سپُد آز بی جے پی یُک اکھ کنونشن، یتھ دوران بی جے پی قومی ترجمان سید شاہنواز حسین تہٕ جموں کشمیرٕکۍ بی جے پی یٕکۍ ترجمان درخشاں اندرابی شرکت کٔر۔ تِمو دٔررٲو زیرو لٲنہِ پٮ۪ٹھ روزان لوٗکن پژھ زِ تِمن یِن گۄڈٕ انوارِ بنکر بناونہٕ۔ تِمو کوٚر لوٗکن باند باند زِ تِم گژھن ڈی ڈی سی چُناون دوران حلقٕچ ترقی باپتھ بی جے پی یَس ووٹ ترٛاوٕنۍ۔ انتظامی کونسلن چھِ communication and connectivity infrastructure policy منظوٗری دِژمٕژ، یتھ تحت نیشنل براڈ بینڈ مشنٕکۍ نشانہٕ پوٗرٕ کرنہٕ یِتھ ہٮ۪کن۔ انتظامی کونسلٕچ میٹنگ سپٕز لیفٹیننٹ گورنر منوج سنہا سٕنٛدِس صدارتس منٛز جوٚمہِ منعقد۔ نوِ پالیسی تحت سپدِ ٹیلی کام سیکٹرُک بنیٲدی ڈھانچہٕ وہراونس منٛز مزید آسٲنی پٲدٕ، یتھ منٛز موبائل ٹاورو علاوٕ زیر زمین آپٹیکل فائبر تہِ شٲمِل چھُ۔ أتھۍ دوران کوٚر لیفٹیننٹ گورنرن آز راج بھون جوٚمہِ جموں کشمیر چٮ۪ن پانٛژن سرکٲرۍ زبٲنٮ۪ن پٮ۪ٹھ دٔرِتھ پننہِ نوعیتُک گۄڈٕنیُک پنچٲیتی رسالہٕ پریورتن جٲری۔ لیفٹیننٹ گورنرن کٔر ڈوگری، اردو، کٲشُر، ہندی تہٕ انگریزی زبانن منٛز شایع کرنہٕ آمژِ امہِ کتابہِ باپتھ گٲمی ترقیتی محکمس تعریف، یتھ منٛز بیک ٹو ولیج 3 تحت وُنیُک تام چہِ پیش رفتُک خلاصہٕ کرنہٕ آو۔ منوج سنہاہن ووٚن زِ یہِ کتاب چھِ رورل ڈیولپمنٹ، پنچایت راج سیکٹرن منٛز ترقی ہٕنٛز اصل شکل پیش کران۔ ادیوگ بھون جوٚمہِ سپٕز آز لیفٹیننٹ گورنر سٕنٛدِس مشیر بصیر احمد خان سٕنٛدِس صدارتس منٛز Directorate of Industries and Commerce جموں چہِ اکھ میٹنگ۔ اتھ موقعس پٮ۪ٹھ ووٚن مشیرن زِ جموں کشمیرس منٛز صنعتی یونٹ قٲیِم کرنہٕ باپتھ چھِ سٮ۪ٹھاہ صلٲحیژ موجود۔ تِمو کوٚر افسرن تٲکید زِ تِم گژھن کارخانہٕ دارن ہٕنٛزن خٲہِشن گۄڈٕ انوٲرۍ دِنۍ۔ میٹنگ منٛز ٲسۍ محکمٕکۍ کمشنر سیکرٹری منوج کمار دویدی، جیٚمِکۍ ڈائریکٹر انو ملہوترا تہٕ دوٚیِم سینئر افسر تہِ موجود۔ جموں کشمیرس منٛز سپُد آز کووِڈ-19 کٮ۪ن 512 نوٮ۪ن معاملن ہُنٛد تصدیق، یِمو منٛز 300 جیٚمۍ صوبٕکۍ تہٕ 212 کٔشیٖرِ ہٕنٛدۍ چھِ۔ 24 گٲنٛٹن دوران سپٕدۍ 632 مُتٲثِر صحتیاب تہٕ ییٚلہِ زن ژور بٮ۪مار مارٕ سپٕدۍ۔ میڈیا بُلٹن مُطٲبِق چھُ وۄنۍ جموں کشمیرس منٛز کورونا مُتٲثِرن ہُنٛد کُلہُم تعداد 1,09,383 ووتمُت، یِمو منٛز وٕنکٮ۪س 5,112 زیر علاج چھِ۔ سرینگر جوم قومی وتہِ پٮ۪ٹھ آسہِ موسم سازگار تہٕ سڑکہِ ہٕنٛز حالت ٹھیٖک روزنہٕ کِس صوٗرتس منٛز پگاہ لۄکچن مُسافِر گاڑٮ۪ن جیٚمہِ پٮ۪ٹھ سرینگر یِنُک اجازت، ییٚلہِ زن بجن تہٕ مال بردار گاڑٮ۪ن جکھانی اُدھمپور پٮ۪ٹھ سرینگر کُن یِنُک اجازت دِنہٕ یِیہِ۔ تاہم چھُ مُسافِرن وننہٕ آمُت زِ تِم گژھن وتہِ پٮ۪ٹھ سفر شروع کرنہٕ برٛونٛہہ ٹریفک کنٹرول یونٹن سۭتۍ رٲبطہٕ قٲیِم کرٕنۍ۔ موسمیات محکمہٕ چہِ پیش گویی مُطٲبِق روزِ وادی منٛز پگاہ شام تام نب عام پٲٹھۍ اوٚبرٕ سۭتۍ ؤلِتھ۔ سرینگر آو آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 13.5 ڈگری سیلسیس تہٕ راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت -2.2 ڈگری سیلسیس ریکارڈ کرنہٕ۔ جوٚمہِ آو آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 24.3 ڈگری سیلسیس، ییٚلہِ زن راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 8.6 ڈگری سیلسیس درج کرنہٕ۔ مظفر آباد آو آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 18.4 ڈگری تہٕ راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 4.4 ڈگری سیلسیس ریکارڈ کرنہٕ۔ گلگت آو آز دُہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 16 ڈگری سیلسیس، ییٚلہِ زن راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت -1 ڈگری سیلسیس ریکارڈ کرنہٕ آو۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ مزید خبرن ہٕنٛز تفصیٖل زاننہٕ باپتھ ہیٚکِو تُہۍ سٲنِس ٹویٹر ہینڈل تہٕ face book page @DDNewsSrinagar پٮ۪ٹھ لاگ اِن کٔرِتھ۔ امہِ علاوٕ چھِ یِم خبرٕ یوٗٹیوٗبس پٮ۪ٹھ تہِ دٔستیاب۔ دِیِو اجازت، خۄدایَس حوالہٕ۔